سُہ بیان کرنہٕ برونٛٹھ کرٕ بہٕ اکھ گُزٲرِش۔ سُہ گوٚو یہِ، ییٚلہِ تہِ اِنسانَس کُنہِ جایہِ بیان بوزنُک موقعہٕ یی، اِنسانَس پَزِ پَنٕنۍ نیت ٹھیٖک کَرٕنۍ۔ مُمکِن چھُ کٲنٛسہِ یی ذہنَس منٛز سوال کہِ نیت کیٛاہ ٹھیٖک کَرٕنۍ، نیتے آسٲنی چھےٚ۔ ییٚلہِ اِنسان بیان بوزنہٕ خٲطرٕ بیوٗٹھ، أمِس کیٛاہ چھِ وۄنۍ نٔو نیت کَرٕنۍ؟ یہِ چھُ بِہِتھ اَمی نیتہٕ۔ تَتھ چھُ جواب کہِ نہ، اَمہِ باوجوٗد چھِ ضوٚرَتھ کہِ نیت گژھِ صحیح آسٕنۍ۔ واریاہ اِنسان چھِ سمجھان کہِ سٲنۍ نیت چھِ صحیح، مگر نیت چھَنہٕ صحیح آسان۔ اور واریاہَن چھُنہٕ پَتہٕے لگان کہِ مےٚ چھَنہٕ نیتٕے نہٕ کانٛہہ۔ مثلاً، اکھ اِنسان بیوٗٹھ، أمۍ سوٗنٛچ، وٕچھو کیٛاہ کرن یِم بیان۔ پتہٕ وٕچھو اصل پہن بیان اوسا کِنہٕ نہ، مزٕ آوا کِنہٕ نہ، کانٛہہ نٔو کتھا بوٗزا کِنہٕ نہ۔ پتہٕ چھُ اِنسان واپس نیران، پتہٕ چھُ کمنٹس کران، تبصرٕ کران کہِ ہاں سا مزٕدار بیان اوس یا کِہیٖنۍ اوس نہٕ، یا کینٛہہ خاص اوس نہٕ، یا کانٛہہ نٔو کتھا بوٗز نہٕ، یا أمِس توٚگ نہٕ بیان کرُن۔ گویا أمۍ بوٗز، پتہٕ کوٚرُن تبصرٕ تہٕ درٛاو۔ اَمیُک مطلب گوٚو، أمۍ سٕنٛز نیت ٲس نہٕ صحیح۔ یہِ اوس نمبر دِنہٕ خٲطرٕ بیوٗٹھمُت، چیک کرنہٕ خٲطرٕ بیوٗٹھمُت، یہِ طے کرنہٕ خٲطرٕ کہِ فلٲنی مولوی صٲبُن بیان چھا زیادٕ مزٕدار کہِ ییٚمۍ سُنٛد بیان چھُ زیادٕ مزٕدار، ہۄتھ منٛز چھا زیادٕ مزٕ یِوان کہِ ییٚمۍ سٕنٛدِس بوزنَس منٛز زیادٕ۔ اَمیُک مطلب گوٚو، أمِس اِنسان سٕنٛز نیت چھَنہٕ صحیح آسان۔ اَتھ بجایہِ نیت کیٛاہ گژھِ آسٕنۍ؟ نیت گژھِ آسٕنۍ، یہِ کیٛاہ سا بیان کرنہٕ وول بیان کرِ، سُہ چھا کرنُک چیٖز کِنہٕ پرہیز کرنُک چیٖز؟ اگر سُہ عمل کرنُک چیٖز چھُ، تہٕ أمِس پزِ فوراً پانس سام ہیٚنۍ کہِ بہٕ چھُسا اَتھ پٮ۪ٹھ عمل کران کِنہٕ نہ۔ اگر بہٕ اَتھ پٮ۪ٹھ عمل کٔرِتھ چھُس، تہٕ الحمدللہ۔ اور اگر مےٚ کوتاہی گژھان چھےٚ، مےٚ پزِ توبہٕ کرُن۔ مثلاً، بیان کرن وول چھُ بیان کران، فرموو جناب رسول اکرم صلی اللہ علیہ وسلمو، "رضا الرب فی رضا الوالد و سخط الرب فی سخط الوالد۔" اللہ تعالیٰ چھُ تیٚلہِ رٲضی ییٚلہِ مول موج رٲضی آسِو، اور اگر مول موج ناراض تہٕ اللہ تعالیٰ تہِ چھُ ناراض۔ أمِس بوزنہٕ وٲلِس پزِ فوراً یہِ وٕچھُن کہِ میون رویہِ کیٛاہ چھُ میٲنِس مٲلِس ماجہِ سۭتۍ۔ مےٚ چھا مول رٲضی کِنہٕ ناراض؟ اگر مےٚ مول رٲضی چھُ، تیٚلہِ چھُ واریاہ شُکُر، تیٚلہِ آسہِ مےٚ خۄدا تہِ رٲضی، کیٛازِ حضوٗرو فرموو۔ اور اگر مےٚ مول موج ناراض چھُ، تیٚلہِ پزِ مےٚ ہُشیار گژھُن، کیٛازِ اگر بہٕ کوٗتاہٕے عمل کرٕ، خۄدا تعالیٰ گژھِ نہٕ مےٚ توٚتام رٲضی، یوٚتام نہٕ مےٚ مول موج رٲضی، کیٛازِ حضوٗرُن ارشاد بوٗز مےٚ۔ یا مثلاً فرض کرو، بہٕ اگر اتھ سلسلس منٛز دوٚیِم مثال تھوڑا اور واضح کٔرِتھ بیان کرٕ، سُہ کرٕ بہٕ یِتھ کٔنۍ۔ فرض کرو، بیان کرن وول چھُ میون شاگرد، ییٚمۍ مے نِش پوٚرمُت چھُ۔ مطلب، ییٚتہِ کٔشیٖرِ منٛز چھِ واریاہ یِمو اَسی نِش پوٚرمُت چھُ۔ یِتھ کٔنۍ اَسہِ چھِ وۄستاد، یِتھَے کٔنۍ چھِ شاگرد تہِ۔ فرض کرو، یُس جوان ییٚتہِ بیان کرنہٕ خٲطرٕ بیوٗٹھمُت چھُ، حُسنِ اتفاق تٔمۍ چھُ مے نِش پوٚرمُت، بیوٗٹھ سُہ بیان کرنہٕ خٲطرٕ۔ اور سامعیٖنن منٛز چھُس فرض کرو بہٕ تہِ۔ مےٚ گژھِ نہٕ تَمہِ وِزِ ذہنَس منٛز آسُن کہِ یہِ چھُ میون شاگرد، یہِ کیٛاہ بوزنایہِ مےٚ دیٖن، أمۍ چھُ مے نِش پوٚرمُت۔ تَمہِ وِزِ گژھِ مےٚ ذہنَس منٛز آسُن کہِ بہٕ ہسا بوزٕ خۄداے سُنٛد دیٖن، بیان کرن وول، چاہے میون وۄستاد، چاہے میون کلاس فیلو، چاہے میون شاگرد، چاہے میون دوست، چاہے سُہ اِنسان یُس نہٕ بہٕ زاننٕے۔ مگر یہِ چھُ بیوٗٹھمُت دیٖن بیان کرنہٕ خٲطرٕ۔ مےٚ چھُ اَتہِ دیٖن بوزُن، بس یِہوٚے سوٗنٛچِتھ لوگ أمۍ وۄنۍ بیان کرُن۔ أمۍ یُتھُے حدیث پوٚر، أمۍ پوٚر حدیث، قال رسول اللہ صلی اللہ علیہ وسلم، "من یضمن لی ما بین لحییہ وما بین فخذیہ اضمن لہ الجنہ۔" یُتھُے أمۍ یہِ حدیث بیان کوٚر، مےٚ آو فوراً ذہنس منٛز، یہِ چھُ مے أمِس حدیث پرنومُت۔ ییٚمہِ دۄہ مےٚ یہِ حدیث پرنومُت چھُ، یہِ اوس برونٛٹھ کُن بِہِتھ۔ مے چھِ اَمہِ حدیث پاکٕکۍ الفاظ أمِس پرنٲومٕتۍ، مے چھُ أمِس ترجمہٕ کوٚرمُت، مے چھِ أمِس تشریح کٔرمٕژ۔ ٹھیٖک، وۄنۍ گژھِ نہٕ مےٚ ذہنس منٛز یُن کہِ یہِ کیٛاہ بوزنایہِ مےٚ، أمۍ مے نِش پوٚرمُت چھُ۔ نہ، مےٚ گژھِ فوراً ذہنس منٛز یُن، یُس یہِ حدیث، اَتھ یُس یہِ ترجمہٕ کرِ، مےٚ چھُ یہِ حدیث پانس پٮ۪ٹھ ایپلاے کرُن۔ أمۍ کوٚر ترجمہٕ کہِ فرموو جناب رسول اکرم صلی اللہ علیہ وسلمو، یُس انسان گارنٹی دی دۄن چیٖزن ہٕنٛز کہِ تِمن ہُنٛد غلط استعمال کرِ نہٕ، یُس انسان گارنٹی دی دۄن چیٖزن ہُنٛد کہِ تِمن ہُنٛد غلط استعمال کرِ نہٕ، بہٕ چھُس تٔمِس گارنٹی دِوان، سُہ آسہِ جنتس منٛز۔ یہِ کوٚر أمۍ ترجمہٕ۔ مےٚ چھُنہٕ تَمہِ وِزِ یہِ سونٛچُن، أمِس توٚگا ترجمہٕ صحیح کرُن کِنہٕ نہ۔ مےٚ چھُ اَمہِ وِزِ فوراً یہِ سونٛچُن کہِ بہٕ وٕچھِ یِم زٕ چیٖز کٕم چھِ۔ ویسے چھُ چوٗنٛکہِ مے پرنومُت، مےٚ یی فوراً ذہنس منٛز۔ تِم زٕ چیٖز کٕم چھِ؟ ووٚن أمۍ برونٛٹھ کُن۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلمو، یُس انسان گارنٹی دی، من یضمن، جو انسان ضمانت دے گا، گارنٹی دے گا، ما بین لحییہ، تمہِ چیٖزٕچ یُس ٲسس درمیان، دندن درمیان چھُ، سُہ گوٚو زٮ۪و۔ وما بین فخذیہ، اور تتھ چیٖزس یُس دۄن رانن درمیان چھُ، سُہ یی پانے سمجھ سُہ کیٛاہ گوٚو۔ فرمووُکھ، اضمن لہ الجنہ، بہٕ چھُس تٔمِس گارنٹی دِوان، سُہ آسہِ مےٚ سۭتۍ جنتس منٛز۔ یہِ حدیث پاک بوٗزِتھ چھُ مےٚ فوراً چیک کرُن پنُن پان، بہٕ کتھ عالمس منٛز چھُس، مےٚ ما چھِ کتہِ کانٛہہ غلطی گٔمٕژ۔ فرض کٔرِو، سونٛچان سونٛچان آو مےٚ ذہنس منٛز کہِ کم سے کم دوٚیِم غلطی چھَنہٕ مےٚ زٕہٕے گٔمٕژ، شُکر الحمدللہ۔ گۄڈٕنِچ غلطی چھِ زیٚوِ ہٕنٛز، مےٚ چھُ سونٛچُن، زٮ۪و چھُس بہٕ روزان استعمال کران۔ بہٕ ما چھُس غٲبت کران، بہٕ ما چھُس بدکلٲمی کران، بہٕ ما چھُس گٮ۪وان، بہٕ ما چھُس چیٹنگ کران، بہٕ ما چھُس زیٚوِ سۭتۍ غلط کران۔ زیٚوِ ہٕنٛدۍ یِم تہِ گۄناہ چھِ، بہٕ ما چھُس شرار کران، بہٕ ما چھُس بدکلٲمی کران، بہٕ ما چھُس اذیت رسٲنی، بہٕ ما چھُس غٲبت، بہٕ ما چھُس چغل خوری، بہٕ ما چھُس یِم چیٖز تہِ، اَپُز قسم، زیٚوِ ہٕنٛدۍ یِم تہِ گۄناہ چھِ، تِمن تمام گۄناہن چھُ مےٚ سَنُن کہِ مےٚ منٛز ما چھُ کُنہِ جایہِ کانٛہہ غلطی۔ اگر غلطی چھےٚ، مےٚ پَزِ تَمہِ وِزِ فوراً اِرادٕ کَرُن، خۄدایا، مےٚ چھےٚ فلٲنی غلطی۔ ویسے یہِ حدیث پاک چھُ مےٚ پَرنومُت تہِ، بیان تہِ کوٚرمُت۔ آز بوٗز مےٚ بیٚیہِ یہِ حدیث پاک۔ مےٚ چھُ وۄنۍ اِرادٕ کَرُن کہِ اگر دوٚیِم غلطی نِش بہٕ بٔچِتھ چھُس، شُکُر الحمدللہ، گۄڈٕنِچ غلطی اگر مےٚ گژھان چھِ، بہٕ کَرٕ اَتھ کنٹرول۔ اور اگر بہٕ دۄشوٕیو غلطیو نِش بٔچِتھ چھُس، تیٚلہِ چھُ مےٚ خۄدایَس شُکُر ادا کَرُن۔ یہِ گژھِ آسُن مِزاج بوزنہٕ وٲلۍ سُنٛد، کہِ بہٕ بوزٕ یہِ سوٗنٛچِتھ۔ بہٕ چھُس پننِس خۄداے سُنٛد بنٛدٕ، بہٕ چھُس پننِس نبی صٲبُن اُمتی۔ میون خۄدا تہٕ میون نبی کیٛاہ فرماوان، یِہوٚے بیان کرنہٕ خٲطرٕ ووت سُہ بیوٗٹھمُت یہِ کُرسی پٮ۪ٹھ۔ أمِس چھُنہٕ بدل بیٚیہِ کانٛہہ سبجکٹ پرناوُن۔ أمِس نہ چھِ مےٚ ساینس بوزٕنۍ، نہ چھِ مےٚ معلوٗمات عامہ، نہ چھِ مےٚ أمۍ سُنٛد جنرل نالیج وٕچھُن، نہ۔ جنرل نالیج باقٕے تِم وٕچھٕ بہٕ کِتابَن منٛز۔ یہِ چھُ بیوٗٹھمُت اَتہِ خۄداے سُنٛد تہٕ نبی صٲبُن دیٖن بیان کرنہٕ خٲطرٕ۔ مُمکِن چھُ بیان کانٛہہ بوزنہٕ والٮ۪ن منٛز آسہِ میٛانہِ کھۄتہٕ زیادٕ کانٛہہ انفارمیشن وول۔ اس لیے مےٚ چھُنہٕ ییٚتہِ انفارمیشن بیان کرٕنۍ، مےٚ چھُ کرُن خۄدایَن کیٛاہ فرموو تہٕ نبی صٲبن کیٛاہ فرموو، اسلام بیان کرنہٕ خٲطرٕ۔ تہٕ بوزنہٕ وٲلۍ سُنٛد مِزاج گژھِ آسُن یہِ کہِ بہٕ ہسا چھُس بیوٗٹھمُت، میون خۄدا کیٛاہ فرماوان، میون نبی صٲب کیٛاہ فرماوان، پتہٕ چھُ مےٚ چیک کرُن کہِ یہِ چیٖز فرماونہٕ آو، تہِ چیٖز چھا مےٚ منٛز کِنہٕ تَتھ منٛز چھےٚ مےٚ غلطی؟ اور اگر مےٚ غلطی چھےٚ، مےٚ چھےٚ غلطی دوٗر کَرٕنۍ۔ میرے بھائی، انما الاعمال بالنیات، یہِ چھُ تیوٗت اہم تریٖن حدیث، تیوٗت اہم تریٖن حدیث کہِ سٲنۍ بے شمار محدثین تہٕ فقہا چھِ گۄڈٕنیتھٕے یِہوٚے حدیث نقل کران۔ یِم اسلٲمی علوم چھِ، اسلٲمی علومن منٛز گوٚو اکھ علمِ تفسیٖر، اکھ گوٚو علمِ فقہ، اکھ گوٚو علمِ کلام، اکھ گوٚو علمِ قرات، علمِ تجوید، یِتھے کٔنۍ چھُ اکھ علمِ حدیث۔ علمِ حدیث مطلب گوٚو سۄ کِتاب یتھ منٛز صرف حدیث یِن جمع کرنہٕ۔ علمِ حدیثس منٛز ساروی کھۄتہٕ عظیٖم الشان کِتاب، تۄہہِ آسِوٕ ساروی بوٗزمُت، تتھ کِتابہِ چھُ ناو بخاری شریف۔ امام بخاری رحمہ اللہ تعالیٰ ہن چھِ عجیب و غریب ترتیب قٲیِم کٔرمٕژ پننہِ کِتابہِ ہٕنٛز۔ یِژھ ترتیب چھنہٕ بیٚیہِ کٲنٛسہِ تہِ قٲیِم کٔرمٕژ۔ باقٕے تمام تہِ چھِ محدثین، تِمو تہِ چھِ پنٕنۍ کِتاب پننہِ حسابہٕ بہتریٖن سے بہتریٖن لیچھمٕژ، مگر امام بخاری رحمہ اللہ تعالیٰ ہن یُس کِتاب لیچھمٕژ چھےٚ، تتھ کِتابہِ منٛز یِم واریاہ خصوٗصیات چھےٚ، تِمو خصوٗصیاتو منٛز چھِ اکھ خصوٗصیت یہِ کہِ تِمو چھِ سٹارٹنگ کٔرمٕژ تِژھ عجیٖب، یُس عجیٖب سٹارٹنگ بیٚیہِ کٲنٛسہِ چھنہٕ کٔرمٕژ۔ سۄ سٹارٹنگ کیٛاہ کٔر تِمو؟ تِمو کوٚر ابتداہس منٛز وحی کا بیان۔ باقٕے کٕہٕنۍ محدث چھُنہٕ یُس وحی کا بیان سٹارٹ کرِ۔ باقٕے تمام محدث، أڑۍ کرن ایمان کا بیان، أڑۍ کرن وضو کا بیان، أڑۍ کرن اتباع رسول کا بیان، باقٕے باقٕے بیان۔ مگر امام بخارین چھُ گۄڈٕنیتھٕے وحی کا بیان۔ تہٕ گوٚو سوال پٲدٕ، أمۍ کیٛازِ کوٚرمُت یہِ وحی کا بیان؟ نہ ایمان، نہ وضو، نہ نماز، وحی کا بیان، انوکھا بیان۔ اَسہِ کیٛاہ شک چھا وحی پٮ۪ٹھ؟ مگر امام بخاری تٔمِس چھُ تصور یہِ کہِ سورُے دیٖن چھُ اِنسانن تام آمُت خۄداے سٕنٛدِ طرفہٕ بذریعہ وحی۔ تو گویا دیٖن یِنُک یُس سورس چھُ، گۄڈٕ گژھِ سُے سمجھُن سُہ چھُ کیٛاہ۔ خۄداے سٕنٛدِ طرفہٕ بنٛدن خٲطرٕ یہِ کینٛژھا آو، سُہ آو بذریعہ وحی۔ تو گویا گۄڈٕ گژھِ نا اِنسانس سمجھُن وحی ہے کیا، لہذا سب سے پہلے وحی کا بیان کیا۔ یہِ چیٖز چھُنہٕ کٲنٛسہِ تہِ ذہنس منٛز آمُت، یہِ چھُ تٔمِس۔ مگر وحی کا بیان سٹارٹ کرنس منٛز آو گۄڈٕنیُک سوال تٔمِس ذہنس منٛز کہِ گۄڈٕ کرٕ بہٕ پنٕنۍ نیت تہِ ٹھیٖک تہٕ باقین ہٕنٛز نیت تہِ کرناو بہٕ ٹھیٖک۔ عنوان لگووُکھ وحی کا بیان، حدیث لیوٚکھُکھ انما الاعمال بالنیات۔ ٹھیٖک، عنوان لگووُکھ وحی کا بیان اور حدیث کیٛاہ لیوٚکھُن؟ اتھ چھُنہٕ جوڑٕے پانہٕ ؤنۍ کانٛہہ۔ حضرت، عنوان لگووُ تۄہہِ وحی کا بیان، باب کیف کان بدء الوحی الی رسول اللہ، سُہ چھُ عنوان۔ امام بخاریَن یُس گۄڈٕنیُک عنوان قٲیِم کوٚرمُت چھُ، سُہ چھُ یِتھ کٔنۍ، بسم اللہ الرحمن الرحیم، باب کیف کان بدء الوحی الی رسول اللہ صلی اللہ علیہ وسلم، یعنی بسم اللہ الرحمن الرحیم، بوٗزِو سا جناب رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ وحی کِتھ کٔنۍ ٲس نٲزِل گژھان۔ لگووُکھ عنوان، ٹھیٖک چھا؟ پتہٕ لیٚچھن آیت، انا اوحینا الیک کما اوحینا الی نوح والنبیین من بعدہ۔ یہِ آیت ہسا چھِ وحی کا بیان۔ امہِ پتہٕ یُس حدیث نقل کوٚرُن، سُہ حدیث کوٚرُن نقل انما الاعمال بالنیات۔ اتھ چھُنہٕ حد کانٛہہ جوڑٕے نہٕ۔ کیٛازِ؟ کہ جناب، گۄڈٕ کٔرۍتو پنٕنۍ نیت ٹھیٖک۔ بہٕ کرٕ پنٕنۍ نیت تہِ ٹھیٖک، یِم پرن وٲلۍ آسن تِم تہِ کرن پنٕنۍ نیت ٹھیٖک، یِمن تام یہِ کِتاب واتہِ تِم تہِ کرن پنٕنۍ نیت ٹھیٖک۔ اور ییٚلہِ تہِ کانٛہہ دیٖنٕچ کٲم کرنہٕ یی، تَتھ گژھِ گۄڈٕنیتھ نیت ٹھیٖک کرٕنۍ تہٕ کرُن کہِ حدیث پاک بیان، اور سُہ کوٚرُن پتہٕ یِتھ کٔنۍ بیان۔ مثلاً امام بخاری ییٚلہِ حدیث بیان کرِ، سُہ چھُ گۄڈٕ سند نقل کران۔ اور یہِ چھُ اسلامس منٛز امتیاز، باقٕے کُنہِ مذہبس منٛز چھُنہٕ یہِ چیٖز، صرف اسلامس منٛز چھُ۔ حضرتو فرموو یِتھ کٔنۍ، حدثنا الحمیدی قال حدثنا سفیان قال حدثنا يحيى بن سعيد الأنصاري قال حدثنا محمد بن إبراهيم التيمي قال حدثنا علقمة بن وقاص قال سمعت عمر بن الخطاب يقول على المنبر قال رسول الله صلى الله عليه وسلم إنما الأعمال بالنيات وإنما لامرئ ما نوى فمن كانت هجرته إلى دنيا يصيبها أو امرأة يتزوجها فهجرته إلى ما هاجر إليه۔ یعنی امام بخاری چھُ فرمان، مےٚ ہسا بوز حدیث پننِس وۄستادس نِش، تٔمِس وۄستادس چھُ ناو حمیدی۔ تٔمۍ ہسا بوز یہِ حدیث پننِس وۄستادس نِش، أمۍ سٕنٛدِس وۄستادس چھُ ناو سفیان۔ تٔمۍ ہسا بوز یہِ حدیث پننِس وۄستادس نِش، تٔمۍ سٕنٛدِس وۄستادس چھُ ناو یحییٰ۔ یحییٰ صٲبن بوز یہِ حدیث پننِس وۄستادس نِش، تٔمِس چھُ ناو محمد ابن ابراہیم۔ محمد ابن ابراہیم تیمی چھُ ونان، مےٚ ہسا بوز پننِس وۄستادس نِش، أمِس وۄستادس چھُ ناو علقمہ۔ علقمہ سُہ چھُ بیان کران کہِ بہٕ اوسُس مسجد نبوی منٛز جمعہ نمازِ منٛز بِہِتھ، ممبرس پٮ۪ٹھ ٲسمٕتۍ چھِ فاروق اعظم رضی اللہ تعالیٰ عنہ، تِمو کوٚر بیان، قال رسول اللہ صلی اللہ علیہ وسلم، انما الاعمال بالنیات۔ یہِ ہسا کوٚر بیان فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ اعمالن ہُنٛد دار و مدار چھُ نیتس پٮ۪ٹھ۔ گویا امام بخاری رحمہ اللہ تعالیٰ چھُ یہِ تصور دِوان کہِ ییٚلہِ تہِ کانٛہہ دیٖنٕچ کٲم کٔرِو، نیت کٔرۍزیو صحیح، اَدٕ ہسا آسیو تۄہہِ فٲیدٕ۔ تہٕ بیان کرن وٲلِس تہِ پزِ پنٕنۍ نیت ٹھیٖک کرٕنۍ، تہٕ بوزن والٮ۪ن باین تہِ پزِ پنٕنۍ نیت ٹھیٖک کرٕنۍ۔ بلکہِ اللہ تعالیٰ بچٲیِن، بعضے چھُ مُمکِن چھُ بیان کرن وول چھُ کران بیان دیٖن، بوزن والیو تُل تتھ فٲیدٕ اور بیان کرن وٲلِس لگہِ سزا۔ کیازِ؟ سۄ ٲس نہٕ نیت ٹھیٖک۔ بیان کرن وٲلِس چھِ نیت، بہٕ کرٕ تیُتھ مزٕدار بیان، لُکن گژھِ لطف یُن، پتہٕ گژھن یِم تعریٖف کرٕنۍ، پتہٕ آسن مےٚ بار بار بُلاوان، پتہٕ آسن ونان، ہے، یُتھ عٲلمٕے چھُنہٕ کانٛہہ، یُتھ زبردست بیانٕے، بہٕ چھُس اصل سے اصل بیان کرنٕچ کوٗشِش کران، یِم گٔژھۍ مےٚ تعریٖف کرٕنۍ۔ بیان چھُس کران بہٕ دیٖن، جذبہٕ چھُ میری تعریف ہو، ٹھیٖک چھا؟ یُس یہِ جذبہٕ مےٚ چھُ، اِنٹینشن، اتھ پٮ۪ٹھ لگہِ مےٚ سزا، الا یہِ کہِ اللہ تعالیٰ کرِ معاف، حالانکہ مےٚ کوٚر دیٖن بیان۔ بیان کرن وول چھُ کران دیٖن بیان، بوزن والیو بوز، تِمو تُل فٲیدٕ، تِمو کوٚر عمل، تِمن آسہِ ثواب۔ اور بیان کرن وٲلِس ٲس نہٕ نیت ٹھیٖک، أمِس ہیٚکہِ سزا لٔگِتھ۔ سُہ آسہِ نہٕ نیت ٹھیٖک۔ معاملہ مشکل ہے، آسان نہیں ہے۔ جناب والا، نیت کرِ پنٕنۍ ٹھیٖک کرٕنۍ، بولنہٕ وٲلِس تہِ تہٕ بوزنہٕ والٮ۪ن تہِ۔